بسم اللہ الرحمن الرحیم۔ شیٚیمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ آز دِمو أسۍ گرٛیمرس کُن کینٛہہ توجہ تہٕ أسۍ کرو آز واحد جمع۔ نوٚٹ، اتھ یی جمع نٔٹۍ۔ کوٚٹ، اتھ یی جمع کٔٹۍ۔ یِتھے پٲٹھۍ چھُ ژھوٚٹ، اتھ یی جمع ژھٔٹۍ۔ لوٚٹ، لٔٹۍ۔ ہوٚٹ، ۂٹۍ۔ پوٚٹ، پٔٹۍ۔ موٚٹ، مٔٹۍ۔ ووٚٹ، امیُک جمع یی ؤٹۍ۔ بیٚیہِ اَکہِ پھِرِ تھٲیِو تُہۍ نظر، ییٚمہِ طرفہٕ لیکھو أسۍ واحد تہٕ یَتھ لٲنہِ منٛز لیکھو أسۍ جمع۔ نوٚٹ، امیُک جمع یی نٔٹۍ۔ کوٚٹ چھُ واحد، امیُک جمع یی کٔٹۍ۔ یِتھے پٲٹھۍ ژھوٚٹ، امیُک جمع یی ژھٔٹۍ۔ لوٚٹ، لٔٹۍ۔ ہوٚٹ، ۂٹۍ۔ پوٚٹ، پٔٹۍ۔ موٚٹ، مٔٹۍ۔ ووٚٹ، امیُک جمع یی ؤٹۍ۔ ٹاٹھیو بچو، یِم کٔرۍزیوکھ وارٕ پٲٹھۍ یاد، بیٚیہِ تٔرۍزیوکھ صاف صاف پننہِ کاپی اندر۔ ٲسِن أزکِس اجازت، پگاہ کرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ خدا حافظ۔